أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم كلاسيكس تہ سبجكت چھ کشمیری سبجكت چھ کشمیری یہ چھ وے اس کالوک سبق اور الکوی فصل یہ کران اسا سوی فصل چھ اس الکاز اپری پوک شالا سہن وننس پن نیای یوس نہ راتھ چلائی نیای سہس تہ امس نفرس کھن چنک اپری پوک شالا سہن وننس پن نیای نیای بوزت کور شالن دم کیا نیای بوزت کور شالن دم سہن وننس ونان کن چھک کین دم کیز گوی دپان چھس ون تہ کانہہ فیصلہ دم کیز گئی شالن کور عرض جناب مے چھن پژھے یوان مے چھن پژھے یوان سینس پادشاہس تھایا کانہہ پنجرس مز بند دپان چھے مے چھن پژھے یوان کینہہ سینس پادشاہس تھایا کانہہ سہس تھایا کانہہ پنجرس مز بند سہن دوپس یہ پوز شوٹ اوس دہن دہن پنجرس من بند سہ ووت امس شالس دمس یہ پوز بہس دہن دہن بند شالن دوپک تہ پکو مے سی یوت بہ پانے سہ پنجر وچ دمس اچھا تہ پکو سا مے سی بہ سہ سن پنجر کیا وچ سہ سن پنجر وچس بہ سہ سن پنجر وچس بہ گو یہ پنجر وچنی اچھا سہن تہ انسانن وت نو شال پنجرس نش شالن دوپک یتس لکٹس پنجرس مز ہیک نہ یوت بوڑ پادشاہ وتت تمس یوت سہ ہیک نہ ات مز وتت کہ پنجرس چھ لکٹ مے چھ باسان یہ قس چھ اپز کیا مے چھ باسان یہ قس چھ اپز سہن وننس ہتا یار ژ ونان کیا چھک بہا وار کار ات مز اوسس تس ہے ژ کیا چھک ونان یہ بے وار کار ات پنجرس مز بند اوسس اچھا وارکار ات پنجرس مز بند اوسس شالن وننس جناب تہ اچو ات پنجرس مز تہ اچو بیٚیہِ ات پنجرس مز یہ شال تہ اوس چالاک تہ اچو بیٚیہِ ات پنجرس مز ہٲیِو تُہۍ کِتھ کٔنۍ ٲسِو اتھ ہیٚکو بہٕ فٲصلہٕ کٔرِتھ بہٕ وٕچھ ژٕ کٔہۍ اوسُکھ اتھ منٛز پتہٕ ہیٚکہٕ بہٕ فٲصلہٕ کٔرِتھ سُہ ژاو پنجرس منٛز تہٕ بیوٗٹھ شالن ووننس پادشاہم مےٚ گٔژھ معٲفی دِنۍ تُہُنٛد فرماوُن چھُ پوٚز تُہۍ کُنہِ ژٔلِو وۄنۍ پنجرٕ منٛز پانہٕ تُہۍ کیٛازِ ژٔلِو نہٕ پنجرٕ منٛز پانہٕ پوٚز چون یہِ سہن ووننس اہنو تہٕ اتھ ٲسۍ نادر وسس نیبری ہانکل دِتھ اتھ ٲس نہ دروازس نیبر ہانکل دِتھ شالن ووٚن انسانس تیٚلہِ سا پنجرس کر بار بند تہٕ دس پنجرس کر پنجرس کر بار بند تہٕ دِس ہانکل وٕچھ تہٕ شالن ووٚن أمِس نفرس کر پنجرس دروازٕ بند تہٕ دِس ہانکل بہٕ وٕچھ ہا پادشاہ کِتھ کٔنۍ اوس بند گوٚمُت بہٕ کٔہۍ وٕچھ یہِ سٕہہ کٔہۍ اوس اتھ منٛز بند گوٚمُت انسانن کٔر پنجرس نیبری ہانکل تہٕ برٛونٛہہ سا گٔژھِتھ ووٚننکھ سٕہن اد سا مٕژرٲیِو وٕنہِ ہانکل تہٕ شوٹھ نیرِ نیبر شالن ووٚننس ہتا یار ژٕ ما چھے مینٛگہٕ ڈجہِ منٛز ووٚننس نہ چالاک اوس یہِ شال تہِ ژےٚ أمۍ سوٗزِ نہ یہِ کھے اسہِ ساروی ژےٚ ما چھے مینٛگہٕ ڈجہِ منٛز قٲد کوٚرمُت دُشمن چھا یلہٕ یِوان ترٛاونہٕ انسان ونُن نیر مُجہِ وۄٹھ انسان چھا بیکل کینٛہہ یژھ بلاے چھا یلہٕ ترٛاوان عقلہِ گژھِ کٲم ہیٚنۍ سہن کوٚر زارٕ پار مگر ہم درٛاے پانس وٕچھ تہٕ کوٗتاہ چالاک درٛاو کُس شال کوٗتاہ چالاک درٛاو ہاں صُبحس پَرو اِنشاء اللہ.